السلام علیکم ورحمۃ اللہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز بَناوو أسۍ تھٔنۍ۔ چلو کَرو أسۍ تیٚلہِ ویٖڈیو سٹارٹ۔ تۄہہِ آسِوٕ سارنٕے یِم پَتہ، یُس أسۍ گَرَس منٛز دۄد چھِ نیران، یہِ چھِ أسۍ تٔتھۍ تُلان مَلٲے۔ کَرو أسۍ تیٚلہِ سٹارٹ، بسم اللہ کٔرِتھ۔ بسم اللہ۔ أسۍ بَناوون یہِ اَتھٕ سۭتی، تِکیٛازِکہِ اَتھٕ سۭتۍ چھِ واریاہ جلدی تہِ گژھان، بیٚیہِ بَنان اَصٕل تہِ۔ اَتھ کَرون أسۍ یِتھَے کٔنۍ، یِتھ کٔنۍ أسۍ ٲٹِس چھِ دِوان مانٛڈ، تِتھَے کٔنۍ کَرو أسۍ یَتھ تہِ۔ اَتھ چھُ فی الحال کَنٹِنیوٗ کَرُن یِتھَے کٔنۍ تھاوُن۔ تۄہہِ وٕچھِو، اَسہِ کوٚر نہٕ اَتھ آب بِلکُل تہِ ایڈ کِہیٖنۍ۔ اَتھ چھُنہٕ آسان آب ٹوٹَل ایڈ کَرنُے، یہِ چھُ تَمہِ وَرٲے واریاہ اَصٕل بَنان۔ فی الحال کَرٕ بہٕ سُہ یِتھَے پٲٹھۍ مۄٹھ ہِش دِموس۔ تُہۍ ہیٚکِو وۄنۍ وٕچھِتھ، اَتھ لٔج وۄنۍ وارٕ وارٕ تھٔنۍ بَننہِ۔ یہِ چھُ واریاہ ایٖزی۔ اَتھ چھِ ٹوٹَل لَگان 20 مِنَٹٕس بَناونَس۔ تُہۍ تہِ کٔرۍ زیو گَرِ ٹرٛاے۔ فی الحال کَرٕ بہٕ بیٚیہِ یِتھَے پٲٹھۍ، یوٗت کال اَتھ آب نیرِ الگ۔ اَتھ لوٚگ وۄنۍ یہِ کَلَر تہِ چینٛج گژھنہِ۔ یُس تھَنہِ چھُ آسان کَلَر، اَتھ لوٚگ وۄنۍ تیُتھُے گژھنہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ تھٔنۍ گٔے مےٚ ییٚکیٛاہ بِلکُل الگ۔ أڑۍ چھِ کٲم کَران، تِم چھِ اَتھ گۄڈٕنٮ۪تھٕے آب رَلاوان، پَتہٕ دِوان ڈوٗن۔ تَتھ چھِ واریاہ محنت لَگان تِمَن، بیٚیہِ واریاہ ٹایم تہِ لَگان۔ بیٚیہِ چھَنہٕ سۄ پَتہٕ یِژھ اَصٕل بَنٲنی۔ ییٚکیٛاہ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ تھٔنۍ گٔے تیار۔ اَسہِ کوٚر نہٕ اَتھ آب بِلکُل تہِ ایڈ کِہیٖنۍ۔ بیٚیہِ واریاہ کَم ٹایم لوٚگ اَسہِ۔ اَسہِ اوٚن یورٕ ٹھنٛڈٕ آب، وٕنۍ ترٛاوو أسۍ یہِ أتھۍ منٛز۔ یہِ کَرہون أسۍ اَصٕل پٲٹھۍ چیٖر، کَرہوس اَصٕل پٲٹھۍ۔ یہِ کَڑوس، آب کَڑوس اَصٕل پٲٹھۍ چیٖرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ تھٔنۍ چھِ بِلکُل تیار۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، سٲنۍ تھٔنۍ گٔے وۄنۍ بِلکُل کَمپٕلیٖٹ۔ یُس وۄنۍ اَتھ یہِ تھَنہِ یہِ دۄد درٛاو، یہِ تہِ چھُنہٕ ضایع گژھان کِہیٖنۍ۔ اَتھ کَرو أسۍ کٲم، اَتھ دِمو أسۍ ہیٖٹ، تَمہِ پَتہٕ پھَٹہِ یہِ، پَتہٕ کَڑو أسۍ یہِ صاف کاٹَن دَجہِ تہٕ اَتھ بَنہِ ژامَن۔ اِنشاء اللہ نیکسٹ ویٖڈیوَس منٛز ہاوو أسۍ گٮ۪و بَناوُن۔ تو اگر تۄہہِ ویٖڈیو پَسنٛد آسیو آمُت، ویٖڈیو کٔرۍزیو شِیَر، چَنَل کٔرۍزیو سَبسکرٛایب، بیٚیہِ ؤنۍزیو کوٚمٮ۪نٛٹَس منٛز تۄہہِ کیُتھ باسیو ویٖڈیو۔ تو اِنشاء اللہ مِلو وۄنۍ نیکسٹ ویٖڈیوَس منٛز، تب تک کے لیے اللہ حافظ۔